خلقناهم من طين۔ یہِ آیہِ کَتہِ چھۄکھ تَمہِ؟ تۄہہِ چھُو دوٚپمُت، إني جاعل في الأرض۔ یہِ چھُ مطلب، یہِ چھُ تَمہِ کُنہِ، یعنی گۄڈٕ چھِ۔ وَإِذْ قَالَ رَبُّكَ، یاد کٔرِو حض یا رسول اللہ۔ گوٚو رسول پاک اوس وٕچھان، کر اوس وٕچھان؟ نبوت کہِ نوٗرٕ سۭتۍ۔ مےٚ ووٚن نا، بہٕ اوسُس وٕچھان، بہٕ اوسُس نبی۔ تٔمِس وَنان، یا رسول اللہ، ژےٚ چھے حض پتہ؟ سُہ اوس کر وٕچھان؟ ییٚلہِ مےٚ ملکن ووٚن، یعنی نبی کوٗتاہ ہاے چھُ، نبی کوٗتاہ زِندٕ چھُ۔ وَإِذْ قَالَ رَبُّكَ، رَبُّكَ، ییٚلہِ چٲنۍ خۄدایَن پرُژھ۔ یا رسول اللہ، تۄہہِ چھُو حض یاد، ییٚلہِ چٲنۍ خۄدایَن پرُژھ، کَمَن؟ لِلْمَلَائِكَةِ، ملکن۔ إِنِّي خَالِقٌ، بہٕ چھُس زَن بناوَن وول۔ بہٕ چھُس زَن خالق، بہٕ چھُس زَن بناوَن وول۔ بَشَرٌ، بَشَرًا، بشر چھُ۔ بہٕ چھُس یژھان بہٕ بناوہن بشر۔ ہُتٮ۪ن چھُ خلیق، ییٚتٮ۪ن چھُنہ بشر۔ چھا مُختٔلِف؟ بہٕ ہسا چھُس یژھان بہٕ بناوہن بشر، مگر بناوہن کتہِ؟ من طين۔ وٕچھ، بہٕ کیٛاہ لۄکٹُے یہِ اکھ۔ أکِس أکِس نفرس لگن 10 10 دۄہ۔ تٔمۍ وقتہٕ۔ یا رسول اللہ، تۄہہِ چھُوا زٮ۪نس، ییٚلہِ مےٚ ملک سۄمبرٲے تہٕ تِمن ووٚنُم، إني خالق، بہٕ چھُس یژھان یا بہٕ چھُس بناوَن وول اکھ بشر، بشر، لفظ بشر چھا چلان؟ مگر کتھ بناوان؟ ربہِ۔ ربہِ۔ ملک کمِکۍ چھِ؟ نوٗرٕکۍ۔ جِن کمِکۍ چھِ؟ نارٕکۍ۔ نوٗر تہِ چھُ پٲدٕ گوٚمُت، نار تہِ چھُ پٲدٕ گوٚمُت۔ آسمان تہِ چھُ سورُے پٲدٕ گوٚمُت۔ اکھ چیٖز چھُ وُنہِ پٲدٕ گژھنٕے، ربہِ، طیٖن۔ اے ملکو، بہٕ چھُس کینٛہہ ربہِ یژھان بناوُن۔ گوٚو ؤسِتھ، ؤسِتھ۔ اَتھ کَرِ نہٕ کینٛہہ، پَتہٕ تِمو کوٚر نہٕ اعتراض، اَتٮ۪ن چھُنہٕ ملکو اعتراض کوٚرمُت کینٛہہ۔ تَتہِ بَنایہِ أسۍ تہِ چھِ مانان، بَنایہِ تہٕ پَرواے چھُنہٕ کینٛہہ۔ تۄہہِ چھا سمجھ یِوان؟ ہے، سُہ تہِ ہسا بنیو أمیٖر، یِہوٚے رۄپیہِ 1000 تہِ بنیو، سُہ چھُنہٕ 10,000، 9,000۔ لڑٲے ؤژھ نہٕ۔ اے ملکو، بہٕ چھُس یژھان بناوُن بشر، مگر بناوُن ربہِ۔ گۄڈٕنیتھٕے وٲلِس مدد۔ وۄنۍ گوٚو اعتراض، بہٕ بناوُن ربہِ۔ نوٗرس بناوُن نہٕ، بہٕ بناوُن ربہِ۔ دوٚپ، ہے، رب چھے نہٕ اَسہِ۔ رب چھِ أمِس پنٕنۍ۔ وۄنۍ کیٛاہ بناوو؟ بناوُن کیٛاہ چھُس؟ بشر۔ بشر چھُس بناوُن۔ اَتھ گژھِ کَتھ أتھۍ بابَس پٮ۪ٹھ۔ بیٚیہِ تہِ اگر مۄکلے۔ بشر، بشر چھا سٲری وَنان؟ ہے اِنسان حض بشر، ہے بہٕ حض چھُس بشر، ہے گٔے حض غلطی بہٕ حض چھُس بشر، ہے گٔے حض غلطی بہٕ حض چھُس بشر، ژوٗر کٔرِتھ ہے بہٕ حض چھُس بشر۔ گوٚو یہِ لفظ چھُ عام، یہِ چھُنہٕ سخت لفظ کینٛہہ۔ مگر تمام علماءن چھُس بہٕ دعوت دِوان ییٚمہِ غریٖب مسجد ہٕنٛدِ ممبرِ رسول پٮ۪ٹھ۔ ذرا سٲری سٔمِو یہِ لفظ سٔمبرِو۔ اَتھ منٛز کَرے مےٚ فقیٖرن تہِ دعوت، اَتھ منٛز کَرے مےٚ علماءن تہِ دعوت، اَتھ منٛز کَرے مےٚ بڑٮ۪ن بڑٮ۪ن فلاسفرن دعوت۔ بہٕ نِمہٕ نہٕ پنٕنۍ الفاظ زانٛہہ، نہ نی مےٚ پنٕنۍ لفظ واپس۔ بشر۔ بہٕ ہسا چھُس یژھان بناوُن بشر۔ تہٕ بشر لفظ چھا زَنہِ تہِ وَنان، شُرۍ تہِ وَنان، ہے اِنسان حض چھُ بشر، ہے بہٕ حض چھُس بشر، ہے گٔے حض غلطی بہٕ حض چھُس بشر۔ گوٚو لفظ یُس چھُ، یہِ کوٗتاہ عام چھُ، یہِ کوٗتاہ یہِ ہسا یہِ زبان زدِ عام چھُ، یہِ کوٗتاہ سماجس منٛز یہِ ہسا یہِ چلان چھُ۔ بشر۔ کَتھ کرو أتھۍ پٮ۪ٹھ۔ مگر گُزٲرِش کرٕنۍ، نیٚنٛدٕر دۄہ سۄنہٕ گژھِ نہٕ کھسٕنۍ۔ بشر چھُ عربی لفظ۔ بشر چھُ، یہِ گژھِ مےٚ کَتھ سٹارٹ اَتھ لفظس پٮ۪ٹھ، کَتھ گژھِ سٹارٹ۔ چلٮ۪م نہٕ کِہیٖنۍ تھوٚد یُن کَلہٕ وَتھ۔ چلٮ۪م نہٕ کِہیٖنۍ ییٖتِس کالَس بہٕ بورڈَس پٮ۪ٹھ 10 بجہِ گژھٕ۔ چلٮ۪م نہٕ کینٛہہ۔ ییٚمِس چھُنہٕ روٲنی تھوٚد پَرُن، کرامات پَرنہِ۔ کرامات پَرنہِ چھِ، تِم چھِ پَرنہِ روٲنی تَتھ کِس بورڈَس۔ معجزات چھِ پَرٕنۍ، تِم پَرو بورڈَس۔ روزُن تقویٰ سۭتۍ پرہیزگٲری پَرٕ بورڈَس پٮ۪ٹھ، مگر مےٚ چھےٚ کَتھ تارِ فِکرِ، مےٚ چھُ باسان، ییٖتِس کالَس نہٕ بہٕ تھوٚد پَتہٕ بورڈَس نِش گژھِ، نامُمکِن چھُ سَمجھُن۔ یَتھ منٛز گژھان گوٚو، کیٛازِ یَتھ منٛز چھُ لطیف شعور، یَتھ منٛز چھِ اساتذہ صاحبان، یَتھ منٛز چھِ بٔڑۍ بٔڑۍ پرنسپل چھِ، یَتھ منٛز چھِ لیکچرر صٲب، یَتھ منٛز چھِ علماء۔ تہٕ دعوت چھِ سٲرسٕے کائناتس دعوت۔ کائناتس، یہِ نہٕ دَپَکھ نہ وۄنۍ پھۄکہِ نہٕ یَلہٕ۔ یہِ دعوت چھِ أزۍ کِنہٕ پرٛٮ۪تھ؟ اللهم صل وسلم على یہِ بنیو وۄنۍ بُنیٲدی موضوع چھُ اَسہِ تخلیٖقِ، یہِ بنیو وۄنۍ ذیلی موضوع، یعنی یَتھ پٮ۪ٹھ کَتھ گژھِ، ذیلی موضوع بشر۔ ییٖتِس کالَس بشر لفظ چھُ، یہِ چھُ combination of two words۔ اکھ چھُ اَتھ منٛز بے، حالانکہ سُہ چھُ حرفٕے، پلس شر۔ شر چھُ زٕ حرف، بے چھُ اکھ حرف۔ مگر بیٚیِس ییٚلہِ أسۍ سَنو، یہِ چھُنہٕ اَسہِ یِوان سمجھ کِہیٖنۍ۔ لہذا گژھِ آز کَتھ۔ گۄڈٕ گٔے بشرس پٮ۪ٹھ کَتھ۔ موضوع چھُ سب موضوع چھُ بشر، وۄنۍ گژھِ یَتھ پٮ۪ٹھ بیٚیِس پٮ۪ٹھ کَتھ۔ وٕچھِو کوٗتاہ سَخ چھُ سَمجھُن۔ کَتھ کَرٕ بہٕ بیٚیِس پٮ۪ٹھ؟ بشری کیٛاہ گٔے؟ اِنسان یُس بشر چھُ، اَتھ چھِ باہانہٕ شر۔ باہانہٕ چھِ، اَتھ چھُ بیٚیہِ، وٕنہِ وَنہٕ نہٕ بہٕ سُہ کیٛاہ۔ کَتھ گژھِ بیٚیہِ سۭتۍ۔ گوٚو بشر یُس چھُ، یہِ چھُنہٕ اَکُے لفظ، یِم چھِ زٕ لفظ۔ بے چھُ اَتھ الگ، شر، با شر۔ شر چھُ یِکوَٹ، جنریٹ شر، خدایا شر یہِ جنریٹ۔ تہٕ گۄڈٕ کَرو کَتھ بیٚیَس پٮ۪ٹھ، بیٚیہِ چھُ تہٕ چھُ کیٛاہ؟ یہِ کَمہِ بدل چھُ؟ یہِ کَمیُک مُخفف چھُ؟ یہِ کَمہِ شارٹر چھُ؟ چھِ شارٹر۔ مثلاً، MLA، نہ، DC، vice chancellor چھا؟ یِتھَے پٲٹھۍ چھِ کۭتیٛاہ حرف نِمو أسۍ؟ یِتھَے پٲٹھۍ چھُ بے، یہِ چھُ مُخفف، یعنی یہِ چھُ شارٹ ٹرم۔ کَمِچ؟ یِتھ پٲٹھۍ أسۍ وَنان چھِ، الف سے انار، بے سے بتا، تے سے تلوار، اے سے اپول، بی چھا انگریزی زبانہِ منٛز تہِ ہُتھ منٛز تہِ۔ یِتھَے پٲٹھۍ چھُ یہِ بے، یہِ چھُنہٕ بے یوت کینٛہہ، یہِ چھُ مُخفف، یہِ چھُ پوشیٖدٕ۔ بِرُک۔ بِر، بے سے بِر۔ بِر گٔے نیکی۔ شر گوٚو شر، بے گٔے نیکی۔ یُس یہِ بے چھُ، یہِ چھُ اکھ رَس، یہِ چھےٚ ژونی۔ اَتھ چھُ زبردست۔ یُس اِنسٲنی وجوٗد چھُ، اَتھ چھُ وَنان بشر۔ خۄدایَن ووٚن، مےٚ چھُ بشر بناوُن۔ تُہۍ تہِ چھِو بشر، بہٕ تہِ چھُس بشر۔ نوٗر اوس پٲدٕ گوٚمُت۔ تٔمِس چھَنہٕ اَمہِ ساتہٕ ییٖتِس کالَس کُنہِ بشر تہِ کیٛامُت کِہیٖنۍ۔ آسمان زٔمیٖن بنے نوٗر گۄڈَے پٲدٕ، مےٚ گۄڈٕ ووٚن، مگر سُہ چھُ نوٗر کِسٕے روٗپَس منٛز۔ سُہ چھُ نوٗر کٮ۪نٕے جامَن اَندَر۔ بشریتٕکۍ جامہٕ چھِس نہٕ وُنہِ۔ نوٗر کٮ۪ن جامنٕے اَندَر چھُ سُہ وَنان، بہٕ چھُس نبی۔ بہٕ چھُس آدم اورانٕے، بہٕ چھُس تَمہِ ساتہٕ نبی۔ مگر یہِ چھُ نوٗر کٮ۪نٕے جامَن منٛز۔ یُس یہِ بے چھُ، یہِ چھُ مُخفف بِرُک۔ بِر کیٛاہ گٔے؟ بِر گٔے رٕژ، أسۍ وَنو اَتھ، بِر چھِ رحمٲنی، شر چھُ شیطٲنی۔ رحمٲنی حصہٕ چھِ ژورے آنہٕ اِنسٲنی وجوٗدس منٛز، بشرس منٛز، باہ آنہٕ چھِ شیطانس منٛز۔ وۄنۍ کُس خٲر تھایہِ، وۄنۍ کُس وۄمید تھایہِ؟ باہ آنہٕ چھِ أمِس شرٕکۍ، ژونی چھےٚ خٲرٕچ، ییٚلہِ سۄ تہِ بچان۔ بہٕ وَنہٕ، بِر، بِر گٔے نیکی، بِر گٔے اچھٲیی، بِر گٔے خۄدٲییت، بِر گٔے رحمٲنیت، بِر گٔے اصل۔ تہٕ اصل یُس أمِس جوہر چھُ، یہِ چھُ ژونی، یہِ چھُ کم، یہِ چھُ زیوٗٹھ۔ دۄدٕ میٚژِ چھِ ترٛاوان زیوٗن اکھ تولہٕ، مٲنۍ تو اکھ تولہٕ چھُ زیوٗن، دۄد چھُ اکھ مُٹھ۔ چھا؟ ییٚلہِ زیوٗن کٲم کران چھُ، سُہ چھُ زورٕے تامتھٕے دۄد آسان پتہٕ۔ سُہ چھُ مۄٹھٕے پتہٕ بنان زامُت دۄد۔ یِتھَے پٲٹھۍ مٲنۍ تو، یہِ بے چھُ زیوٗن اکھ۔ زیوٗن دۄد آسہِ، یہِ چھا سہل سمجھ؟ مےٚ باسان ییٚلہِ پتہٕ۔ اللهم صل وسلم على سيدنا توس، خٲر تہٕ شر ؤنۍ توس، رحمانیت تہٕ شیطانیت ؤنۍ توس، نار تہٕ نوٗر ؤنۍ توس، جنت تہٕ جہنم ؤنۍ توس، اچھٲیی تہٕ بُرٲیی ؤنۍ توس، خدٲیت تہٕ شیطانیت ؤنۍ توس۔ گوٚو، خدٲیت چھِ أمِس منٛز ژونی، شیطانیت چھِ باقٕے۔ یُس یہِ پیج چھُ، یہِ چھُ اِکوَٹہٕ درہم، 100 رۄپیہِ نوٹ، تھاوو أسۍ 100 رۄپیہِ یا 10 رۄپیہِ۔ یہِ چھُ اِکوَٹہٕ 10 رۄپیہِ۔ ییٚلہِ الگ الگ تھاوو، یِم چھِ 10 رۄپیہِ الگ الگ بَنان۔ یِم 10 روپے is equal to 10، مگر اگر الگ الگ تھاوو، تِم سَمن 10۔ یِم چھِ 10 لَٹہِ گٔنٛزراوٕنۍ۔ یہِ چھُ اَکی لَٹہِ گٔنٛزراوٕنۍ۔ یِتھَے پٲٹھۍ بے is equal to درہم۔ بیٚیَس آسہِ معنی، بیٚیَس چھُ سہلٕے پَتہ، مگر ییٚمہِ ساتہٕ اَتھ وضاحت کَرو، یہِ چھُ ہیٚکُن۔ ییٚمہِ ساتہٕ اَتھ گٔنٛزراوو، یہِ چھُنہٕ دٔچھُن۔ ییٚمہِ ساتہٕ یہِ گٔنٛزراوو، یِم کۭژاہ رۄپیہِ سَمن؟ مگر یَپٲرۍ چھُ کاکد پیوٚن اَکُے۔ وزن گژھِ زیادٕ پَتہٕ رُت، کاکد رَٹہِ۔ مگر قۭمَتھ چھُ برابر۔ ہُتھ لَچھَس، الگ الگ لَچھَس تہٕ یَتھ، یہِ ہسا یہِ لَچھَس۔ یِتھَے پٲٹھۍ چھُ بے، بے چھُ بِر، تہٕ بِرَس مُتعلِق کیٛاہ چھُ اللہ تعالیٰ وَنان؟ بِرَس مُتعلِق اللہ تعالیٰ وَنان، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن تنالوا البر حتى تنفقوا مما تحبون۔ لن تنالوا البر، یہِ بِرَس نِش نہ ہٮ۪کَکھ نہٕ وٲتِتھ۔ ہرگز ہٮ۪کَکھ نہٕ بِرَس نِش وٲتِتھ۔ پانٛژھ ساس پٮ۪ٹھ۔ لن حروفِ تاکیدِ نہی۔ گرامرس اندر حروفِ تاکیدِ نہی، یعنی ہرگز ہٮ۪کَکھ نہٕ وٲتِتھ۔ ژٕ مہٕ دَپ یہِ چھُ معموٗلی کتھا، ہرگز ہٮ۪کَکھ نہٕ وٲتِتھ بِرَس نِش۔ لن تنالوا البر، ہرگز ہٮ۪کَکھ نہٕ اے میانہِ بندا وٲتِتھ بِرَس نِش۔ حتى تنفقوا مما تحبون، ییٖتِس کالس نہٕ خرٕچ کرکھ تہِ، یہِ ژےٚ ٹوٹھ۔ یہِ ساروی کھۄتہٕ ٹوٹھ۔ رۄپیہِ 10 چھَنہٕ مسلہٕ۔ توٚملہٕ سیر چھُنہٕ مسلہٕ، دانہِ سیر چھُنہٕ مسلہٕ۔ مےٚ باسان ساروی کھۄتہٕ ٹوٹھ گژھِ اِنسانَس گۄڈٕ پَنُن۔ ییٚلہِ مِلٹری وول چھُ رَٹان، یا کانٛہہ، سُہ چھُ دَپان، سُہ چھُ نیٚچوٗ۔ ییٚمِس تۄہہِ ژھانٛڈان چھُو، سُہ حظ چھُ نیٚچوٗ۔ بہٕ چھُس نا وَنان چھا یہِ؟ ییٚلہِ مٲلِس آسان ژھانٛڈان، کانٛہہ آسہِ ژھانٛڈان، نیٚچوٗ وَنہِ، سُہ حظ چھُ مےٚ مول، مگر مےٚ ترٛٲیِو۔ گوٚو نیٚچوِس تہِ پَننُے پان ٹوٹھ، مٲلِس تہِ پَننُے پان ٹوٹھ۔ تہٕ پَننُے پان چھُ زیادٕ ٹوٹھ۔ دَپان، اَتٮ۪ن نِمو أسۍ مِثال، دَپان، ییٚلہِ اَتھ بِرَس نِش ہسا واتان چھُ، ییٚلہِ اَتھ مقامَس واتان چھُ۔ لفظِ بِر چھُ اَکھ مقام اَکھ۔ اَتھ مقامَس واتان چھُ تیٚلہِ، ییٚلہِ خۄداے سٕنٛدِ وَتہِ منٛز تہِ خرٕچ کَرَکھ، یہِ ساروی کھۄتہٕ ٹوٹھ چھُ۔ تٔمۍ سٕنٛدِ خٲطرٕ کَرَکھ خرٕچ، یہِ پنٛنہِ کھۄتہٕ تہِ بوٚڑ ٹوٹھ چھُ۔ عام چیٖزو کھۄتہٕ چھُ ٹوٹھ اِنسانَس پَنُن زُو، چھا؟ یُس بُڈٕ مران چھُ آسان، سُہ کیٛاہ دَپان، کینٛژھا کٔرِو خٲراتہ وٲراتہ، بیٚیہِ نِیِو مےٚ کُنہِ جایہِ۔ سُہ چھُنہٕ تیار مرنہٕ خٲطرٕ آسان کینٛہہ، تٔمِس چھُ ٹوٹھ پَنُن زُو آسان۔ سُہ چھُ دَپان، دانہٕ یے کٔرِو میٛانہِ بدلہٕ، نیاز ہسا، کَتھٕ یے کٔرِو میٛانہِ بدلہٕ، بیٚیہِ کٔرِو تُہۍ کینٛہہ خٲراتہ میٛانہِ بدلہٕ، بیٚیہِ کٕنِو تُہۍ میٛانہِ بدلہٕ کینٛہہ، تٔمۍ مرنہٕ کھنٛڈ حساب کٔرِو۔ یہِ کیٛازِ وَنان چھِ؟ تٔمِس چھُنہٕ یورَے ما گژھِ۔ اللهم صل وسلم على سيدنا محمد وعلى آل سيدنا۔ اتھ بِر کِس مقامس کن وٲتۍ، اتھ بِر کِس مقامس وٲتۍ انبیاء۔ یِمو زُو پنُن دیُت چھٔپِتھ خۄداے سٕنٛدِ کارٕ۔ گۄڈٕنیُک مقام چھُ انبیاہو دیُت زُو۔ کِنہٕ تِمن ٲس زٔمیٖن لڑٲے کٲنٛسہِ سۭتۍ؟ فرعونس سۭتۍ ٲسا حضرت موسیٰ زٔمیٖن لڑٲے، کُلۍ لڑٲے، زنان لڑٲے، کانٛہہ لڑٲے؟ کٲنٛسہِ تہِ پیغمبرس یِمو زُو چھٔپِتھ دیُت، کینٛژن آیہِ ٲر ترٛاونہٕ، کینٛہہ آیہِ کیٖرٮ۪ن لگاونہٕ، کینٛہہ آیہِ پھاسہِ کھالنہٕ، کینٛژن آو کیٛاہ تام کرنہٕ، کینٛژن آو کیٛاہ تام کرنہٕ۔ ؤنِو با خۄدا، دُنیٲوی کانٛہہ تنازٕ اوس؟ گوٚو، تِمو دیُت پنُن ٹوٹھ زُو چھٔپِتھ کس تام خٲطرٕ؟ سُہ کس، سُہ کُس تام کُس چھُ؟ چھُ ذاتِ۔ ہا؟ گوٚو، تِم وٲتۍ اتھ مقامس۔ گوٚبرۍ چھُ حُکُم، لن تنالوا البر، ہتا یہِ نا بِر زانکھ ژٕ سہلٕے کتھا، یہِ نا چھنہٕ بڑٮ۪ن بڑٮ۪ن ہُنٛد تہِ یہِ ہسا یہِ سہل کتھ کینٛہہ، تِم تہِ نا ہٮ۪کن اتھ مقامس وٲتِتھ، اگر نہٕ فضلِ الٰہی آسہِ۔ عام انسان چھنہٕ کتھٕے۔ لن تٲکیٖد آو کرنہٕ، ہرگز نہ ہٮ۪ککھ نہٕ وٲتِتھ، چھڑیو نمازو سۭتۍ واتان، حجہٕ سۭتۍ، عمرہ سۭتۍ واتان۔ گوٚو انبیاء وٲتۍ اوٚتتھ، صحابہ وٲتۍ اوٚتتھ، یِمو چھپہِ دیُت مُختٔلِف جنگن اندر پنُن زُو، کٕہٕنٛدِ خٲطرٕ؟ رسوٗلِ خۄداے۔ کیٛازِ مین اوس تَتٮ۪تھ، مرکز اوس تِمن جنگن آسان رسوٗلِ خۄدا۔ یہِ گژھِ بچُن۔ کانٛہہ بدر اوس، اُحد اوس، سویق اوس، وغٲرٕ اوس۔ گوٚو تِمو تِم چھپہِ یِتھ پٲٹھۍ ٲسۍ پان گُران، یِتھ پٲٹھۍ ٲسۍ پان ترٛاوان۔ گوٚو پنُن پان اوس تِمن ساروی کھۄتہٕ ٹوٹھ، مگر اَمہِ پننہِ پانہٕ کھۄتہٕ اوس ٹوٹھ کُس تام؟ مما تحبون، گوٚو پنُن پان کوٚرُکھ قۄربان۔ کتھ پٮ۪ٹھ؟ تمہِ چیٖزٕ خٲطرٕ یُس پننہِ کھۄتہٕ تہِ ٹوٹھ اوس۔ سُہ گوٚو تتہِ رسوٗلِ خۄدا، رسوٗلِ خۄدا تہِ دوٚپ خۄدا۔ کیٛازِ اطیعوا اللہ و اطیعوا الرسول، بیٚیِس جایہِ چھِ اطیعوا الرسول و اطیعوا اللہ۔ یہِ چھا اَسہِ یہِ مقام گوٚو حٲصِل کربلاہَس منٛز۔ یُس مقام لگ بگ کیٛاہ؟ اگر جواب سوال تہِ کٔرِو تُہۍ، یُس مقام لگ بگ دُنیاہَس منٛز۔ یعنی أمۍ دیُت نہٕ پَنُن یوت پان، أمۍ سُنٛد عیال، أمۍ دِتۍ جوان تہِ، أمۍ دِتۍ شُرۍ تہِ، أمۍ دِتۍ ٲشناو تہِ، أمۍ دِتۍ باوَر تہِ، أمۍ دِتۍ گٮ۪لہٕ تہِ، أمۍ تھوٚو نہٕ ٹٮ۪نٛڈَن تہِ، یعنی خۭمہٕ تہِ آیہِ۔ ہر کانٛہہ نہ واتان تَتھ مقامَس، بِرَس نِش، بِر، لن تنالوا البر۔ امام علی مقام سُنٛد یۄس قۄربٲنی چھےٚ، یہِ گوٚو وۄنۍ۔ اَتٮ۪ن لوٚگ تۄہہِ یَتَس اَصٕل۔ اَدا ٲریا پَنٕنۍ ہیٚنۍ، یہِ گوٚژھ نہٕ وَننہٕ یُن کینٛہہ۔ اَصٕل کَتھ گٔژھ یہِ نہٕ وَننہٕ یِنۍ۔ مَزٕ بوز تہٕ پَگاہ تہِ اوس أمۍ سٕے اَتھِ۔ کوثر چھُ أمۍ سٕے اَتھِ، پیالہٕ چھُ أمۍ سٕے اَتھِ، میٖزانَس پٮ۪ٹھ چھِ یِوان، ترٛٹھ تھاو پانَس، غلط وَتھ، بہٕ چھُس رٕکھِ ما روز غلط، رٕکھِ ما روز غلط۔ آز اگر غلط کوٚر، پَگاہ چھِ یُتُے واتُن۔ اللهم صل وسلم على سيدنا یِم وۄنۍ بِر ٲسۍ، بِر گٔے نیکی۔ بِر چھُنہٕ فاعل، بِر چھےٚ، یہِ ہسا یہِ، یہِ چھُ لفظ وَنان، مگر بِر گٔے نیکی۔ یُس نیکی کرِ، أمِس وَنو ابرار۔ ابرار چھُ جمع بار، یہِ وَنو بار گوٚو یہِ، یہِ گوٚو بار، چھِ تشبیٖہ ییٚتہِ کَرٕنۍ۔ بار، یہِ گوٚو نیکی کرن وول، ابرار گٔے نیکی کرن وول۔ گوٚو یِم اَتھ مقامس واتن، تِمن وَنو نہٕ پتہٕ بِر، تِمن وَنو ابرار۔ ابرار کُس مقام چھُ؟ یہِ گوٚو غوث، ابدال وغٲرٕ، یِمن تھوٚد چھُ ابرار۔ ابرار۔ ٲدۍ کوٚر مےٚ عرض، ابتداہس اندر ییٚلہِ پرہیزگٲری حٲصِل گژھان چھےٚ، اللہ تعالیٰ دپان، بہٕ چھُسن یہِ پرہیزگار بناوان پتہٕ وٲرِث پننہِ ییٚمہِ کائنات۔ تہٕ ابرارس مُتعلق کیٛاہ ووٚن اللہ تعالیٰ ہن؟ وۄنۍ چھُنہٕ ابرار بولُن، بِر، بے سے بِر، بِر پتہٕ ابرار، یہِ گٔے نِندرٲے۔ نِندرٲے، نِندرٲے۔ یہِ گوٚو ییٚتٮ۪تھ حال ژاٹھ حالس منٛز اَرِ مےٚ آسان ژٕ راتس اوس وۄنۍ تَتہِ ما پرٛژھ آسان۔ لٔڑکہٕ چھِ ژور، تِم چھِ آسان گرِ۔ اللهم صل وسلم على یِم وۄنۍ اَتھ نیکی نِش واتن، لن تنالوا البر، وۄنۍ یُس اوٚتَتھ واتہِ، أمِس وَنَن بہٕ پَتہٕ، یہِ چھُ بِر، بِر گٔے نیکی۔ أمِس وَنو نیکی کَرَن وول۔ اَکھ گوٚو بَتہٕ، یُس وۄنۍ کھیٚیہِ، سُہ گوٚو بَتہٕ کھٮ۪نہٕ وول۔ اَکھ گوٚو واز، بیٛاکھ گوٚو واز پَرَن وول۔ سۄ گٔے نیکی۔ ہرگز واتن نہٕ نیکی ہٕنٛدِس اَتھ مقامس۔ ییٚلہِ وۄنۍ ووت کانٛہہ، انبیاء وٲتۍ، اولیاء وٲتۍ، صحابہ وٲتۍ، ائمہ طاہرین وٲتۍ، تِمن پیٚیہِ نہٕ ناو بِر، تِمن پیٚیہِ ناو ابرار، کھانے والا، کرنے والا، رٕتۍ لوٗکھ۔ تہٕ ابرارس مُتعلق کیٛاہ ڈگری چھِ؟ اورادس متعلق کیٛاہ اعزاز، اورادن متعلق کیٛاہ انعام چھُ از طرفہِ حضرت۔ اعوذ باللہ۔ وما عند الله خير للأبرار۔ اللہ تعالیٰ دپان، یہِ کینٛژھا ژےٚ نِش چھُ، وما، جو کچھ میرے پاس ہے، ما گوٚو جو کچھ۔ وما عند الله، خدایس نِش، ترجمہٕ چھُ لفظ لفظ کران تاکہِ تۄہہِ تَلو شک۔ عند الله، گوٚو عندی، گوٚو مےٚ نِش، عندك ژےٚ نِش، عند الله خدایس نِش۔ تہٕ اللہ تعالیٰ دپان، وما عند الله، جو کچھ خدا کے پاس ہے۔ کمہِ منٛزٕ؟ خیر، خٲر منٛزٕ، خٲر منٛزٕ۔ یہِ کینٛژھا مےٚ نِش چھُ، کٔمِس نِش؟ خٲر منٛز۔ تَتھ خٲرَس کۭژاہ وضاحت گژھِ تٔمِس چھُ وَنان، خۄدایَس نِش یہِ کینٛژھا چھُ، سُہ چھُ خٲرٕے۔ خۄدا چھُ پانہٕ خٲر، خۄدایَس نِش چھِ یِم چیٖز، صفات چھِ، تِم چھِ خٲر۔ دَپان، مےٚ نِش کیٛاہ چھُ؟ مےٚ نِش چھُ خٲر۔ آسہِ نہٕ؟ آسہِ؟ وۄنۍ چھُ سوال کَمہِ خٲطرٕ؟ للابرار۔ جو کچھ میرے پاس ہے، یعنی ذات ذوالجلال کے پاس، خیر کے حساب سے، خیر، خیر۔ اللہ چھُ عینِ خیر، شیطان چھُ عینِ شر۔ یہِ کَتھ چھےٚ؟ اللہ چھُ عینِ خیر۔ چھا خٲر؟ أسۍ کٔرِن پٲدٕ خٲر، أنٛدرِم سسٹم تہِ خٲر، نیٚبرِم سسٹم تہِ خٲر، أچھ گاش تہِ خٲر، کَنٕچ سماعت تہِ خٲر، رِزق دۄد ناٹہٕ وغٲرٕ آسمان زٔمیٖن چھا خٲر؟ یہِ چھُ اَسہِ اَتھِ یِوان یہِ خٲر۔ باقٕے چیٖز چھِ اَودَن منٛز یِم نہٕ اَسہِ اَتھِ یِوان چھِ، تِم چھِ خٲر۔ تِم چھِنا خٲر؟ دَپان خٲرٕ رنٛگہٕ مقصوٗد صٲب، یہِ کینٛژھا مےٚ نِش چھُ۔ کُس وَنان؟ وما عند الله خير۔ یہِ کینٛژھا خۄدایَس نِش چھُ خٲر کہِ حِساب۔ کَتھ چھا بوزان اوقات؟ یہِ کینٛژھا خۄدایَس نِش خٲر خٲطرٕ، خٲر کہِ حِساب چھُ۔ للابرار، وہ ابرار کے لیے ہے۔ وہ تک بر حاصل، جو بر کے مقام پر ہو، یِم بر کِس مقامس نِش وٲتۍ، ان کا نام پڑ گیا ابرار۔ جو کچھ خدا کے پاس ہے خیر، یہِ کینٛژھا تٔمِس، یہِ کینٛژھا اَسہِ اَتھِ یِوان چھُ، تہٕ اَسہِ چھُ یِوان اَتھِ سٔدرِ دانَس برابر۔ ہے، ہُہ یی بہٕ 80000 عالم چھِ، تَتھ منٛز یہِ خٲر چھُ، وہ ابرار کے لیے۔ ابرار چھُ مقام۔ شکل ورٲے چھُ پران یوت۔ اَتھ ہیٚکہِ نہٕ کٔرِتھ تہِ کٔرِتھ کَتھ۔ مےٚ ووٚن بار بار، ملک کیٛاہ کَرِ نہ کَرِ۔ اگر دستار فِکرِ وٲلۍ، فِکرِ وٲلۍ کَرِ، ریشہِ وٲلۍ کَرِ، بہٕ چھُس وَنان حضرت جبرائیل۔ ییٚلہِ اَتھ چیلنج کَرِ، ملکوٗتی نِش کھَرِ اَتھٕ۔ جبریل ہاتھ دھوئے گا ملکوتی سے، سردار ملکوت سے اگر یہ آیا تو وہ چیلنج کرے گا۔ لہذا یہ اس کی جرأت بھی نہیں ہے کہ ان آیات کو چیلنج کرے۔ تو آپ لوگوں کی کیا بنے؟ وما عند الله، یہِ کینٛژھا خۄدایَس نِش چھُ، خیر، خٲرا، گوٚو یُس خٲر مےٚ نِش چھُ، تٔمِس نِش کوٗتاہ خٲر آسہِ، تٔمِس نِش کوٗتاہ رٕژر آسہِ، تٔمِس نِش کۭتیاہ انعامات آسن، دَپان تَمہِ خٲطرٕ چھِ للابرار، وہ ابرار کے لیے۔ ابرار کم چھِ؟ جنہوں نے بر حاصل۔ گوٚو، یہِ چھِ أسۍ وضاحت کران بشری کِس ژونِس، بشری کِس بیٚیَس۔ تہٕ بیٚیہِ کیٛاہ چھُ؟ پتہٕ چھُ شعر، سُہ ترِ تۄہہِ پانَے فِکرِ، کیٛازِ أسۍ چھِ شعرٕے۔ سون علوم چھُ شعرٕے، سٲنۍ کَتھ چھےٚ شعرٕے، سون کَتھ چھےٚ وضاحت چھےٚ۔ سون سونٛچ چھُ شعر، سٲنۍ فِکر چھےٚ شعر، خۄداے دِیِن وۄنۍ نجات، مگر اَتھ کیٛاہ خۄداے دِیِن نجات، ہم شعر ہی شعر۔ تَتھ کَر نہٕ وضاحت۔ یُس اِنسان خبیٖر، ییٚمِس آسہِ کوٗتاہ پَتہ یہِ، کوٗتاہ چھُس بہٕ خٲر کران۔ یہِ چیٖز چھُ خٲر اَسہِ نِش کَمٕے پَہَم، بیٚیہِ چھُ اَسہِ نِش کَمٕے پَہَم، لہذا اس کی وضاحت تھوڑا کرتا ہوں اپنی لاعلمی کے حساب سے۔ شر پر جب پہنچوں گا، شر پر وضاحت، کیونکہ میں بذات خود شر ہوں، تو کیا وضاحت کروں؟ آپ کو نہیں کہوں گا۔ ہاں؟ اللهم صل وسلم على سيدنا ومولانا لِمناز ووٚنُم نہٕ، مےٚ چھُ لُکن ہٕنٛدِ خٲطرٕ یہِ خٲر، ییٚلہِ نہٕ یہِ قرآن۔ ییٚلہِ ابرار آسہِ ووٚنُن أکِس خاص جمٲژ ہٕنٛدِ خٲطرٕ۔ ییٚلہِ خاص جمٲژ ہٕنٛدِ خٲطرٕ ووٚنُن، مےٚ باسان، اَسہِ چھُ واتان وٲجِب اَتھ کھڑا کَرٕنۍ۔ خۄدایا، تِمن ہٕنٛدۍ خاص کٔرِتھ۔ یا نا خٲر چھِ کانٛہہ، یا نا فِکر چھِ کانٛہہ، کانٛہہ تُلِو تُہۍ میٛانہِ وننہٕ ورٲے کانٛہہ اَتھٕ تُلُن۔ وۄنۍ ییٚلہِ نہٕ یہِ آو اَسہِ سمجھ، خٲر کَتہِ چھُ چلان تبلیغ، خٲر کَتہِ چھِ کَتھ چلان، بہٕ تہٕ تھپھ وَنان، اَسہِ چھُ تٔتھۍ۔ وما عند الله خير، یہِ کینٛژھا مےٚ نِش چھُ خٲر کہِ رنٛگہٕ، للابرار، أسۍ وَنوس وسیٖلہٕ علی یِمے ابرار۔ وسیٖلہٕ علی تِم یِم یَتھ بِرنٛگِس مقامس پٮ۪ٹھ وٲتۍ، أزکہِ دۄہ کہِ پاس۔ أسۍ ہے ٹوٹھ وٲلِتھ پننہِ خٲطرٕ تہِ تہٕ تُہنٛدِ خٲطرٕ، کائنات کہِ خٲطرٕ، تِمن مستوٗراتن ہٕنٛدِ خٲطرٕ، جوانن ہٕنٛدِ خٲطرٕ، بُڈن ہٕنٛدِ خٲطرٕ، یِمے ابرار علی وسیٖلہٕ۔ اَسہِ تہِ کر تَتہِ خٲرٕ منٛز عطا، سانٮ۪ن گرن کر عطا، سانٮ۪ن بُڈن کر عطا، سانٮ۪ن ماجن بیٚنٮ۪ن کر عطا، سانٮ۪ن جوانن کر عطا، سانٮ۪ن جوانن کر عطا۔ بپاس رسول خدا۔ اعوذ باللہ۔ وما عند الله خير للأبرار۔ گوٚو بیٚیہِ چھا وۄنۍ فِکرِ؟ وۄنۍ چھُ سا پانہٕ کِنہٕ کِہیٖنۍ؟ نہ، مزید، مزید۔ بیٚیہِ سمجھو۔ پتہٕ گٔے مشرس نِش، مشرٕ پٮ۪ٹھٕ پتہٕ بیٚیہِ الگ نِشان چھِ بیٚیہِ۔ یعنی یہِ چھُ نہٕ ییٚمیُک سپوز یہِ پتہٕ یہِ ییٚمہِ منٛز یہِ چھُ بیٚیہِ۔ یہِ چھُ کۄس چھےٚ علماہن یِمو یِم ٹھیکہٕ رٔٹمٕتۍ چھِ۔ شیٚن قدرن رٔٹمٕتۍ ٹھیکہٕ، بہٕ حظ دِمے تیٚلہِ ییٚلہِ، بہٕ حظ دِمے تیٚلہِ ییٚلہِ، بہٕ حظ دِمے تیٚلہِ ییٚلہِ۔ یِمن کۄس پرٛژھ؟ اللهم صل وسلم على بیٚیِس مُتعلِق فرموو رسول۔ یِم سارے آسمٲنی کِتابہٕ چھےٚ، بیٚیہِ تھاوان آسمٲنی کِتاب، قرآنس برٛونٛہہ، مطلب، زبوٗر چھُ، تورات چھُ، انجیٖل چھےٚ، صحیفہ آدم چھُ، صحیفہ موسوی چھُ، صحیفہ ابراہیمی چھُ، ہاں، تِم تہِ چھےٚ لۄکچہِ لۄکچہِ کِتابہٕ آسمٲنی آیہِ خۄداے سٕنٛدِ طرفہٕ۔ فرمووُکھ یہِ کینٛژھا زبوٗر، توراتس، انجیٖل تہٕ صحیفن منٛز چھُ، تہِ چھُ سورُے قرآنِ مجیدس منٛز۔ گوٚو قرآنِ مجید چھُ مرکز زبوٗرُک تہِ، توراتُک تہِ، انجیٖلُک تہِ تہٕ صحیفُک تہِ۔ تمام۔ گٔے، یہِ چھُ ہیٚرِم۔ اَتھ ہیٚرمِس منٛز چھِ زبوٗرٕچ تہِ اکھ رۄپے، توراتٕچ تہِ اکھ رۄپے، انجیٖلٕچ تہِ اکھ۔ یہِ کِتاب سون چھُ لائحہ عمل سون، قانوٗن سون، سایہِ سون، وسیلہٕ سون، رفاقت سٲنۍ، شفاعت سون۔ ہاں، لائحہ عمل سون، قانوٗن سون، مرکز سون۔ خداے تھاوَس فرمووُکھ، یِم تہِ آسمٲنی کِتاب چھےٚ مُختٔلِف پیغمبرن پٮ۪ٹھ وسمٕژ، تہٕ لۄکچہِ لۄکچہِ کِتابہٕ، یِمن صحیفہٕ وَنو یا رِسالہٕ وَنو أزکٮ۪ن لفظن اندر، تِم چھِ سارے آسمٲنی۔ دوٚپُکھ، یہِ کینٛژھا مواد، یہِ کینٛژھا علم، یِم کینٛژھا حُکُم، تِم سارنٕے منٛز چھِ، تہِ چھِ یَتھ۔ اَتھ منٛز ما، یہِ ما، یہِ ما آیہِ؟ پَتہٕ فرمووُکھ، یہِ کینٛژھا 30 سپارن منٛز، یِم چھِ 30 سپار، 114 سورٕ، 114 سورٕ یا 30 سپارٕ، یہِ کینٛژھا مواد، یہِ کینٛژھا سِر، یہِ کینٛژھا اسرار، یہِ کینٛژھا رموز، یہِ کینٛژھا حُکُم تہٕ احکام چھِ، تِم چھِ سورہ فاتحہ۔ توے ووٚنُکھ تتھ ام الکتاب۔ ام الکتاب گٔے کتابہِ ہٕنٛز موج۔ سورہ فاتحہ چھےٚ موج، یعنی تس نِش چھُ، تس ماجہِ نِش زامُت سورہ بقرہ تہِ، سورہ یاسین تہِ، سورہ نساء، سٲری سورہ۔ ماجہِ نِش چھُ زٮ۪وان۔ مگر سورہ حمد یا سورہ فاتحہ چھےٚ موج قرآن۔ زن چھِ اہندے تھنہٕ پیوٚمُت سورُے قرآن۔ توے ووٚنُکھ تتھ ام الکتاب۔ باقٕے ناو چھِ، أسۍ وَنو وٕنکیٚس ام الکتاب۔ پتہٕ فرمووُکھ، یُس ام الکتاب ٲٹھ آیہِ چھےٚ یا ستھ آیہِ۔ ییٚلہِ بسم اللہ الرحمن الرحیم اتھ سۭتۍ تھاوو، یہِ چھُ سمان ٲٹھ آیہِ۔ ییٚلہِ سُہ تھاوو تہٕ سُہ ہیٚکہِ سمان، تَوَے ووٚنُکھ اتھ سبع مثانی تہِ اتھ ناو۔ تہٕ بسم اللہ پٮ۪ٹھ ییٚلہِ کتھ کرو، بسم اللہ چھُ پرٛٮ۪تھ سوٗرُک اکھ حصہٕ۔ پرٛٮ۪تھ سوٗرُک۔ پرُن چھُ ضروٗری۔ کانٛہہ پرِ زورٕ، کانٛہہ پرِ لۄکُٹ، یعنی خفیہ۔ مثلاً وٕنۍ چھِ أسۍ قرآن پران۔ عام طور چھِ أسۍ قل هو الله احد، الله الصمد، اذا جاء نصر الله، بسم اللہ چھِنہٕ أسۍ اَتٮ۪ن پران، أسۍ چھِ پران۔ مگر اَتٮ۪ن چھُ پرُن۔ وارٕ وارَے تہِ اگر پرُن، یعنی پرو تہِ، مگر پرُن چھُ۔ کیٛازِ؟ کھول قرآن، پرٛٮ۪تھ جایہِ چھِ لیکھِتھ بسم اللہ الرحمن الرحیم۔ چھا؟ مگر اَسہِ چھُ بامبر آسان یا چھُ مٔشِتھ گژھان، أسۍ چھِنہٕ بسم اللہ پران کینٛہہ۔ مگر اکھ مسلک اکھ چھُ، سُہ چھُ زورٕ پران، بسم اللہ الرحمن الرحیم۔ تِم چھِ آوازِ سان پران، سُہ چھُ بیٚیِس پٮ۪وان۔ تہٕ أسۍ تہِ چھِ پران بَرِ بَرِ، تہٕ اگر نہٕ پران چھِنہٕ، تہٕ بہٕ چھُس عرض کران تۄہہِ، ییٚمہِ ساتہٕ کانٛہہ سوٗرٕ پٔرِو نٮ۪مازِ منٛز، تَمہِ ساتہٕ گژھِ وارٕ وارَے تہِ اگر پٔرِو تہٕ نتہٕ چھِ أسۍ اَمہِ بسم اللہ الرحمن الرحیم تہِ، أسۍ چھِ یہِ سوٗرٕ نۄقُص دار بناوان۔ تہٕ مےٚ چھُنہٕ سُہ چھُنہٕ موضوع۔ موضوع چھُ وۄنۍ کہِ قرآن مجیٖد چھُ، یہِ ہسا یہِ زن اُم الکتابہِ ہُنٛد، مثلاً اولاد، ہُنٛد موج چھےٚ سورہ فاتحہ۔ پتہٕ فرمووُکھ تفسیٖر دانو، یِمن قرآن فِکرِ توٚر، تہٕ خصوٗصاً رسوٗلِ خۄداے تہِ فرموو، یہِ ہسا قرآن مجیٖدس منٛز اَتھ اُم الکتابہِ منٛز چھُ، یہِ چھُ سورُے بسم اللہ الرحمن الرحیم۔ گوٚو بسم اللہ الرحمن الرحیم چھُ is equal to الحمد پٮ۪ٹھٕ ولا الضالینس تام۔ الف لام پٮ۪ٹھٕ سورہ ناسس تام چھُ is equal to برابر سورہ حمد، سورہ حمد۔ سورہ حمد چھُ بذاتِ خود یہِ ہسا یہِ الحمد پٮ۪ٹھٕ ضالینس تام۔ یہِ کتھ چھِ برابر بسم اللہ۔ یِتھ پٲٹھۍ بیٚیِس بسم اللہ۔ گوٚو بسم اللہ الرحمن الرحیمس منٛز چھُ سُہ سورُے یہِ ستن آیاتن منٛز چھُ۔ پتہٕ فرمووُکھ یہِ بسم اللہ الرحمن الرحیمس منٛز چھُ، یہِ چھُ بسم اللہس منٛز۔ کتھ منٛز؟ بسم اللہ الرحمن الرحیم چھُ کیٛاہ؟ بسم اللہ۔ بسم اللہ is equal to الرحمن الرحیم۔ پتہٕ فرمووُکھ یہِ بسم اللہس منٛز چھُ، یہِ چھُ بیٚیِس منٛز۔ بے is equal to بسم اللہ۔ گوٚو ووت أسۍ بیٚیِس نِش بیٚیہِ۔ کیٛاہ؟ ووتیا بیٚیہِ؟ گوٚو بے کیٛاہ چھُ وَنان؟ بے چھُ زبوٗر، بے چھُ تورات، بے چھُ انجیل، بے چھُ صحیفہ آدم، بے چھُ صحیفہ موسوی، بے چھُ صحیفہ ابراہیمی۔ بے چھُ 30 سپارٕ قرآن، بے چھُ سورہ حمد، بے چھُ بسم اللہ الرحمن الرحیم، بے چھُ بسم اللہ، بے۔ بشر، یہِ ہسا چھُ بناوُن بشر چین قدس کٔرِتھ۔ أسۍ چھِنا بیٚیہِ تہِ کران مسلہٕ؟ وۄنۍ چھُ ژھوٚرُے بیٚیہِ۔ مجھے تورات اظہار کرنا ہے، مجھے انجیل اظہار کرنا ہے، مجھے قرآن اظہار کرنا ہے۔ مجھے نیکی کا مقام بنانا ہے، مجھے ابرار پیدا کرنا ہے۔ بشر، ییٚلہِ وۄنۍ بیٚیَس وٕچھو، بیٚیہِ کیٛاہ چھُ بیٚیہِ؟ اَتھ ییٚلہِ بیٚیَس رَٹو مۄکلہٕ۔ باخۄدا چھِ یِم زَن ییٚتہِ پٔرۍمٕتۍ چھِ، ماسٹر چھُ کانٛہہ، لیکچرار چھُ کانٛہہ، پرنسپل چھُ کانٛہہ، ؤکیٖل چھُ کانٛہہ، جج چھُ کانٛہہ، کوئی بھی ہو، کوئی بھی ہو، شک و شبہات کی بات کرو۔ بیٚیَس تھاوو نہٕ مۄکلہٕ کِہیٖنۍ، پَتہٕ پٔرِو یَتھ کیٛاہ پوٚر۔ تی پٔرِو سا، تیٚلہِ گژھِ پھِرِ آسُن۔ تی پٔرِو سا، تیٚلہِ گژھِ تَتھ پٮ۪ٹھ پھِرِ آسُن۔ تی پٔرِو سا، تیٚلہِ گوٚژھُس تۄہہِ آسُن۔ سی پٔرِو سا، تیٚلہِ گژھِ ہیٚرِ کَنہِ پٮ۪ٹھٕے آسُن۔ وۄنۍ کیٛاہ پوٚر؟ یِہوٚے چھُ سُہ حرف، ییٚمِس نۄقطہٕ ژَٹو، پَتہٕ یی نہٕ اَتھ کِہیٖنۍ پَرنہٕ۔ اگر سیٚیَس ژَٹو ترٛےٚ نۄقطہٕ، سیٚیَس ژَٹو ترٛےٚ نۄقطہٕ، سُہ تہِ بَنہِ نہٕ کِہیٖنۍ، علامت چھَنہ بیٚیہِ تھی۔ تَتھ ہیٚکہِ بٔنِتھ پیٖر۔ سیٚیَس اگر نۄقطہٕ ترٛےٚ ژَٹو، ییٚلہِ بۄنہٕ کَنہِ ترٛاووس برٛونٛہہ بَنیو پیٖر۔ ترٛےٚ نۄقطہٕ بدل لگاووس، زٕ نۄقطہٕ بَنیو پیٖر۔ بیٚیہِ کَتھ کَر؟ یہِ چھِ وۄنۍ، یہِ چھِ اَتٮ۪ن لیکھِتھ۔ ییٚتہِ چھا مےٚ وۄنۍ مطلب یہِ قٲدِر دانہِ مطلب کیٛاہ سَمجھے؟ بیٚیہِ زٕ نۄقطہٕ باخۄدا گٔژھِو سٲری طٲلبہِ علم کھڑا، پٔرِو کانٛہہ حرف۔ ألفہٕ پٮ۪ٹھ ییٚس تام پٔرِوس کینٛہہ۔ وۄنۍ بَناو سا تیر، تیٚلہِ چھَس ہیٚچھان تھاوُن فِکرِ، وۄنۍ اوس تیر۔ نہ، مےٚ دوٚپ، یہِ کھیوٚن چھُس نہٕ ترٛاوُن کٕہٕنۍ۔ پَرِ نہٕ کینٛہہ۔ اگر شیٚیہِ سَتھ ترٛےٚ پھِرِ، وۄنۍ تہِ ترٛاوَس کھیوٚن، یہِ بَنیو تیر۔ توتہِ ترٛاوَس بَنیو تیر۔ نہ۔ تہٕ زٕ پھِرِ ترٛاوَس تہٕ بَنیو تیر۔ کینٛہہ نَتہٕ کینٛہہ بَنیو۔ مگر ییٚمہِ ساتہٕ بیٚیہِ ژوٚر پھیُر، وۄنۍ ترٛاوَس تَتھ ہیٚرِ کِنۍ، یہِ بَنیو تیر۔ وۄنۍ کوٗتاہ ویلیو تھاوُن، گوٚو اَتھ وَنوٕے تہِ بیٚیہِ۔ دوٚیمٮ۪ن الفاظن منٛز اَتھ وَنوٕے تہِ بیٚیہِ ییٖتِس کالَس نہٕ نۄقطہٕ۔ اس کو بے ہی نہیں کہا جائے گا جب تک نقطہ نہ ہو۔ تۄہہِ ما کیٛاہ سا؟ گوٚو، یہِ کیٛاہ سا بسم اللہس منٛز چھُ، تہِ چھُ بیٚیہِ چھُنہٕ مُطابق پتہٕ کِہیٖنۍ نۄقطہٕ ورٲے۔ مۄکلیو یہِ۔ زبور آو اوٚتُے، انجیل آو اوٚتُے، تورات آو اوٚتُے، صحیفہ آدم وغیرہ آو اوٚتُے، قرآن مجید آو اوٚتُے، سورہ شفا آو اوٚتُے، بسم اللہ الرحمن آو اوٚتُے، یور بیٚیِس پٮ۪ٹھ مےٚ نۄقطہٕ، یہِ کُس بیٚیہِ نہٕ۔ وۄنۍ کیٛاہ چھُ نۄقطہٕ تیٚلہِ؟ نۄقطہٕ چھا ضروٗرت؟ پہلے یہ بتا، نقطہ کی ضرورت ہے یا نہیں؟ نقطہ کے بغیر بشر انکمپلیٹ۔ کیٛازِ بیٚیہِ چھُ بشر، بیٚیِس اگر ژٕ نۄقطہٕ ژَٹکھ، بشر کِس بیٚیِس پَرو کیٛاہ پَرو؟ نہ، شرط کَتہِ پَرو؟ شعر یہِ چھُ بوزنٕے، یِمن چھُ شینٕے۔ مگر أسۍ چھِ وَنان، اَتھ تھاوو بیٚیہِ میوٗٹھ تہِ تھاووس کٔڑۍ ورٲے۔ بشر کی بے کا نقطہ جب کاٹا جائے گا تو لفظ کو پڑھو۔ چھُنہٕ کِہیٖنۍ۔ بیٚیہِ کوٗتاہ بیٚیہِ چھُ وۄنۍ تھاوان اَتھ؟ بیٚیہِ کوٗتاہ نۄقطہٕ چھُ تہٕ فلسفہٕ کیٛاہ چھُ؟ تہٕ وۄنۍ یُس یہِ نۄقطہٕ چھُ، دوٚپُکھ، یہِ یِنہٕ مےٚ بیٚیہِ، یہِ چھُ نۄقطہٕ۔ نۄقطہٕ کیٛاہ چھُ وۄنۍ؟ نۄقطہٕ چھُ قطرس دٔریاو۔ قطرس گژھِ دٔریاو؟ یہِ وۄنۍ گوٚو، یہِ گوٚو مۄنڈوس پٮ۪ٹھ، قطرس کیٛاہ چھُ؟ قطرس چھُ دٔریاو۔ قطرس دٔریاو گوٚو، گوٚو بیٚیہِ مانتن قطرے، چھُ باسان تہِ قطرے۔ چھُ کھیوٚن۔ اَتھ کھیٚنَس منٛز کیٛاہ چھُ تیٚلہِ؟ یہِ چھُ بشر۔ بہٕ ہسا چھُس یژھان یَتھ دُنیاہَس منٛز بناوُن بشر۔ بیٚیہِ یی سُہ ضروٗری۔ مگر نۄقطہٕ ژَٹو اَتھ بیٚیَس۔ بہٕ ہسا بناوٕ۔ پَتہٕ کیٛاہ وَنہِ؟ خۄداے دوٚپُن، نۄقطہٕ مہ سا وَن، سُہ تہِ ہٮ۪کہٕ وۄنۍ نہٕ کِہیٖنۍ۔ وۄنۍ ہے شعر مےٚ اَتھ ہے بیٚیہِ چھُ نا سُہ پَتہٕ بیٚیہِ ٲسۍ نۄقطہٕ وَنان۔ اَتھ یی نہٕ خلاف تہِ پَتہٕ۔ نۄقطہٕ گژھِ کھوٚٹ۔ تہٕ یُس وۄنۍ یہِ نۄقطہٕ چھُ، دوٚپُکھ، یہِ کیٛاہ سا بیٚیِس منٛز چھُ، تہِ چھُ نۄقطس پٮ۪ٹھ۔ گوٚو نۄقطہٕ کیٛاہ چھُ یہِ پَتہٕ؟ حضرت علی کلام۔ اَتٮ۪ن تھاوان نۄقطہٕ، یہِ گوٚو نۄقطہٕ۔ اَکھ گوٚو زیٖرو، بیٛاکھ گوٚو نۄقطہٕ۔ اَکھ گوٚو سُہ یَتھ أسۍ وَنان چھِ زیٖرو زیٖرو۔ بیٛاکھ گوٚو کھیوٚن، ڈاٹ یَتھ وَنان چھِ۔ ہاں، یہِ گوٚو ڈاٹ کھیوٚن، یَتھ چھِ فرق، یہِ چھُ الگ، یہِ چھُ الگ۔ نۄقطہٕ is equal to, یہِ نۄقطہٕ کَتھ برابر چھُ؟ زبوٗرَس، توراتَس، اِنجیٖلَس، صحیفہ آدم، صحیفہ موسیٰ تہٕ قرآن مجیٖد۔ یہِ چھُ مےٚ حِساب۔ نۄقطہ is equal to all the books of God، تمام خۄداے سٕنٛزٕ کِتاب، ہاں، فرام زبور ٹُو قرآن مجید، زبور پٮ۪ٹھ قرآن مجیدس تام یا انجیل پٮ۪ٹھ قرآن مجیدس تام، that all books are equal to dot, this dot، یہِ نۄقطہ۔ ڈاٹ کیٛاہ چھُ؟ وۄنۍ سوال، ڈاٹ کیٛاہ چھُ؟ یہِ گوٚو ذات چھِ تیٚلہِ، یہِ گوٚو شخصیت چھِ تیٚلہِ۔ اگر کُنہِ دۄہ آسہِ فِکرِ زبور وغٲر، یہِ ہسا چھُ قرآن مجید، قرآن مجید چھُ سورہ شفا، سورہ شفا چھُ بسم اللہ الرحمن الرحیم، بسم اللہ الرحمن چھُ بسم اللہ، بسم اللہ چھُ بسم اللہ۔ بیٚیہِ چھُ پتہٕ نۄقطہٕ۔ What is نۄقطہ، what is dot؟ چھا سوال گژھان؟ بوٗزِو۔ اللهم صل وسلم على حضرت مولا علی علیہ السلام۔ اَمہِ وقتہٕ ووٚن ہے، پریشان مہ سا گٔژھِو۔ نیچے جو نقطہ ہے وہ میں ہوں۔ انا نقطۃ تحت الباء۔ اَتٮ۪ن کیٛاہ آسان؟ اَتھ دیٖتو واپس، کِنہٕ سا چھُنہٕ؟ انا نقطۃ، میں ڈاٹ ہوں۔ بہٕ چھُس پھیوٚر۔ ہاں؟ کٲشِر پٲٹھۍ بہٕ چھُس پھیوٚر بیٚیہِ۔ تحت الباء، بیٚیَس تَل کَنہِ یُس نۄقطہٕ چھُ، وہ میں ہوں۔ ییٚلہِ وۄنۍ واش کٔرِتھ وَنو، پھر کی پھر۔ زبور کیا ہے، انجیل کیا ہے، قرآن کیا ہے؟ أتھۍ نۄقطس کٔر پتہٕ تفسیٖر، تفسیٖر دانو۔ اللہ اللہ بائے بسم اللہ پدر، معنی ہے ذبح عظیم محمد پسر۔ یِم قرآن زانان چھِ، یِمن یہِ فکرِ توٚر یہِ وقت، انہوں نے اس کی وضاحت کی اپنے الفاظ میں۔ اللہ اللہ کیا گوٚو؟ اللہ اللہ گٔے خوشی ہُنٛد مقام۔ ییٚمہِ ساتہٕ خوشی ہُنٛد مقام آسہِ، شاید اللہ اللہ، اللہ اللہ، اللہ اللہ بائے بسم اللہ پدر۔ یہِ مقام وٕچھِتھ خۄداے سُنٛد اکھ بندٕ، اُمتی حضرت رسول خدا، مگر خدا زانن وول تہٕ نبی شناس، حق شناس تہٕ نبی شناس۔ تِم وَنان اللہ، تِم گٔے خۄش۔ یعنی ییٚلہِ تِمن فِکرِ توٚر نۄقطہٕ کیٛاہ چھُ، تِم گٔے خۄش، پتہٕ چھِنہٕ خۄش گژھان۔ اَسہِ چھِ حسد کرٛاٹھ کٔرمٕژ۔ أسۍ بدہاو۔ یہِ بوٗزِتھ بدہاو أسۍ، مگر وۄنۍ چھُ منٛدچھان۔ مگر کینٛہہ چھِ خۄش گژھان۔ یِم یہِ بوٗزِتھ خۄش گٔے، تِمو ووٚن اللہ اللہ۔ کیا مقام ہے، کیا مقام ہے، کیا اعلیٰ مقام ہے، کیا خوشی ہے، کیا شادی ہے۔ اللہ اللہ، بائے بسم اللہ پدر، بسم اللہ بیٚیہِ ہسا چھُ مول۔ کیا مقام ہے، تۄہہِ ووٚن یہِ بُزرگو ووٚن، کیا مقام چھُ؟ بسم اللہ بیٚیہِ چھُ مول۔ معنی ذبح عظیم، ذبح عظیم یُس قرآن مجیدس منٛز لفظ چھُ، مےٚ ہسا کوٚر پتہٕ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس عطا، دوٚپُن، اَمہِ نیٚچوِ سٕنٛدِ بدل ذبح العظیم۔ ذبح العظیم ہسا چھُ نیٚچوٗ۔ مول چھُ بائے بسم اللہ، نیٚچوٗ چھُ ذبح العظیم۔ یعنی علی چھُ بائے بسم اللہ، حسین چھُ ذبح العظیم۔ یہِ کتھ بوٗزِتھ ووٚن عاشقانِ رسول خدا، باقٕے بندگانِ خدا، یِمو حق شناسی چھِ، یِم عارف چھِ، یِمن یہِ پِرُک مقام فِکرِ توٚر، انہوں نے اعلاناً کہا، اللہ اللہ، بائے بسم اللہ پدر، معنی ہے ذبح عظیم آمد پسر۔ کیا مقام ہے علی کا؟ باپ کا مقام بائے بسم اللہ ہے اور بیٹے کا مقام ذبح عظیم ہے۔ بیٚیہِ کَرو کَتھ، مگر جمعۃ الوداع۔ أڑۍ آسان دَپان صحبتس منٛز تہِ کَرو کَتھ۔ أڑۍ آسان وَنان نٮ۪مازَن منٛز تہِ کَرو کَتھ، نٮ۪ماز کَتہِ پَرو، کِتھ پٲٹھۍ پَرو، کَر پَرو، کٔژِ بَجہِ پَرو، چھا؟ لہذا یہِ برونٛٹھ چھُم بیٚیہِ کینٛہہ دَپان، یعنی بیٚیہِ چھُ والان وَنٕنۍ، بیٚیہِ چھُ والان وَنٕنۍ۔ والان چھُ۔ اللهم صل وسلم على